بلال ناوٕکۍ بلال کۭتیاہ، مگر چھُ حبشی بلال الگٕے۔ اسہِ چھِ تھر تھر نرم کرٛیٚکہِ ہٕنٛز، گرم سیٚکہِ ہٕنٛز مثال الگٕے۔ کُس چھُے معاون یا رسول اللہ؟ کُس چھُے سادن وول یا رسول اللہ؟ اے سوال کرن والیا، دوٚیِم سادن وول بلال رضی اللہ تعالیٰ عنہ۔ کُس بلال؟ کُس بلال؟ دۄہا بنیو خانہ کعبس کُن درٛاو طواف کرنہِ بلال رضی اللہ تعالیٰ عنہ۔ خانہ کعبس درٛاو طواف کرنہِ۔ اما یہِ چھُ وُنہِ ژوٗرے یہِ راز، وُنہِ چھُنہٕ أمۍ یہِ پنُن راز لیٖک کوٚرمُت۔ بلال چھُ وُنہِ رضی اللہ عنہ یہِ صیغہ رازٕے تھٲیِتھ، مگر دۄہا بنیو، اما درٛاو خانہ کعبس طواف کرنہِ، اما ییٚلہِ نظر گوٚو دِوان، اتہِ پیٚیہِ نظر 360۔ کٔژن پیٚیہِ نظر؟ 360 پٮ۪ٹھ۔ ییٚلہِ نظر پیٚیہِ، امہِ پتہٕ چھُ دٔچھِنۍ کھووٕرۍ نظر دِوان، مگر پکان پکان أکِس أکِس بُتس نِش واتان تہٕ اکھ اکھ تھۄکھ لایان۔ أکِس أکِس بُتس نِش واتان تہٕ اکھ اکھ تھۄکھ لایان۔ ییٚلہِ تھۄکہٕ چھُ یِمن لایان، مگر نظر دِوان، اے بلال، یہِ نا کٲنٛسہِ نظر پیٚیہِ، سُہ کرِ شکایت۔ امیہ بن خلفس نِش بلال چھُے بنیومُت بٲغی۔ یہِ نہ نظر پیٚیہِ کٲنٛسہِ۔ دپان اچانک چھُ دوٗرِ بِہِتھ صاحبہ، دوٗرِ چھِ مشرکین مکہ، اما یِمن پیٚیہِ اچانک نظر تہٕ یِمو واتنو یِہوٚے خبر امیہ بن خلفس، اے امیہ، چونُے غلام کرن سانٮ۪ن خداین لعنت طعنہٕ، چونُے غلام کرن سانٮ۪ن خداین انکار۔ اچھا، گوٚو یہِ چھُ پزر۔ أنۍہُن سا بلال بُلٲیِتھ رضی اللہ تعالیٰ۔ آو بلال رضی اللہ تعالیٰ۔ ییٚلہِ اوٚنُکھ بُلٲیِتھ، بلال، یہِ چھا پزر؟ دوٚپُن، آ، یی چھُ پزر، یی چھُ پزر۔ میون پالن ہار ذاتِ پاکِ حضرت اللہ۔ باز چھُکھ نہٕ ژٕ یِنہٕ وول؟ نہ۔ دپان امہِ پتن چھُ امیہ کران کٲم، یِہوٚے اوس دۄہ، یِہوٚے اوس ساتھ۔ امے پتہٕ لٔگۍ تکلیف واتناونہِ بلال رضی اللہ تعالیٰ عنہس۔ تکلیف کیٛاہ چھِس واتناوان؟ تکلیف کیٛاہ حض واتنٲیِکھ بلالس؟ دپان امہِ پتن چھِ آفتاب سینٹرس یِوان، مختلف روایت، آفتاب سینٹرس یِوان، اما نٮ۪بر چھِس کڑان تاپس اندر، امہِ پتن چھِس تراوان ششتٕر ہانکل نٲلۍ۔ ششتٕر ہانکل چھِس تراوان نٲلۍ، کیازِ یہِ ہانکل ٲس گرمان، امہِ سۭتۍ اوس تکلیف واتان بلال رضی اللہ تعالیٰ۔ کٔمِس اوس واتان تکلیف؟ بلال۔ کینٛژن روایتن اندر آمُت، ییٚلہِ امیہ اوس چوب دِوان، اما پانہٕ اوس تھکان تہٕ بیٚیِس اوس ونان، ولہٕ لایُس، بیٚیِس اَتھِ اوسُس لایہِ ناوان۔ کینٛژن روایتن اندر اوسُس امہِ پتن تُلان، پتہٕ اوسُس کھکھٕر دیاوناوان ریگِستانی سیٚکہِ پیٚٹھۍ۔ کیٛاہ اوسُس دیاوناوان؟ کھکھٕر۔ کتھ پٮ۪ٹھ اوسُس دیاوناوان کھکھٕر؟ ریگِستٲنی یۄس یہِ سیٚکھ چھِ، یہِ ٲس تٔژ آسان۔ أتھۍ پٮ۪ٹھ اوس کھکھٕر دیاوناوان کٔمِس؟ امیہ بن خلف بلال رضی اللہ تعالیٰ عنہس۔ مگر واریاہ تکلیف برداشت کران۔ دپان گٔے ٲسِس ونان، اے بلال، یہِ کھا باز، اے بلال، یہِ کھا باز۔ باز یِتھ کیٛاہ چھُ مےٚ کرُن؟ قلت ما نقول۔ ولہٕ پر تِمے الفاظ، یِم الفاظ أسۍ چھِ پران۔ ییٚلہِ روٗدٕچ ضروٗرت، تیٚلہِ چھِ لاتس دِوان ناد۔ کٔمِس چھِ دِوان ناد؟ لاتس۔ ییٚلہِ اسہِ درِچ آسہِ ضروٗرت، تیٚلہِ گوٚو عُزا۔ ییٚلہِ اسہِ رِزقٕچ آسہِ ضروٗرت، تیٚلہِ گوٚو بیٛاکھ صٲب۔ ییٚلہِ اسہِ بدل چیٖزٕچ آسہِ ضروٗرت، ہٮ۪کہٕ یی ناو۔ أمۍ تہِ ووٚن واپس جواب۔ دپان، إن لسانی لا يحسنه۔ اے ونن والو، مےٚ چھِنہٕ کھسان یِم الفاظ۔ کیٛاہ چھِم نہٕ کھسان؟ یِم الفاظ چھِنہٕ مےٚ زیوِ پٮ۪ٹھ کھسان، یِم تُہۍ ونان چھِو۔ کیٛازِ چھِنہٕ کھسان زیوِ پٮ۪ٹھ یِم الفاظ؟ دَپان، احدٌ، احدٌ، احدٌ۔ اے لات ونن والیو، اے عزا ونن والیو، اے یِم 360 ونن والیو، کُن چھُ ذاتِ پاکِ حضرتِ اللہ؟ ووٚنہس مانہِ خا، دوٚپُن، نہ۔ أمۍ دِژ بیٚیہِ یِہوٚے کرٛٮ۪کھ۔ راوی کران بیان، دَپان، اَمہِ پَتہٕ تُجَکھ تَژٕ کَنہِ۔ کیٛاہ تُجَکھ؟ تَژٕ کَنہِ۔ تَژٕ کَنہِ گٔے تُلان، یِمَے تَژٕ کَنہِ گٔے اَندٮ۪ن۔ پھیٚکہِ أمۍ أہٕنٛدِس یَتھ شِکمہِ مُبارکَس پٮ۪ٹھ کھالان۔ راوی کران بیان، دَپان، یِہوٚے درٛاو نتیٖجہٕ۔ اَمہِ پَتہٕ دوٚد یہِ چمڑے حضرتِ بلال رضی اللہ۔ دینہ باپتھ کم ستم تُل مہاجرینو تہٕ انصارو۔ دینہ باپتھ کم ستم تُل مہاجرینو تہٕ انصارو۔ بلال حبشُک، صہیب رومُک، ژےٚ یاد چھُے نا جوان میانے؟ از چھےٚ بلالٕنۍ سختی یاد؟ تۄہہِ چھا حض یاد؟ مےٚ چھا یاد؟ سٲنِس جوانس چھا یاد؟ ییٚلہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے کٔشیٖرِ ہُنٛد ڈرٛیٖم الیون گِنٛدان؟ ییٚلہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے تین پتی گِنٛدان؟ ییٚلہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے زار گِنٛدان؟ ییٚلہِ یہِ حض یہِ اَسہِ یاد آسہِ ہے، تیٚلہِ ما آسہِ ہے چون تہٕ میون راتھ ڈرگس اندر ملوث آسان؟ تیٚلہِ ما آسہِ ہے ژٕ تہٕ بہٕ؟ ہاں، ژےٚ تہٕ مےٚ چھُ اکھ چیٖز، یہِ حض یہِ، سُہ گوٚو دعویٰ۔ دعویٰ چھُ تۄہہِ تہِ بوٚڑ، دعویٰ چھُ مےٚ تہِ۔ اَوَے چھُ یہِ وَنَن وول وَنان، دَپان، غلط چھُ بالکل یہِ چون دعویٰ، محمد سُنٛد فدٲیی آسُن۔ غلط چھُ بالکل یہِ چون دعویٰ، محمد سُنٛد فدٲیی آسُن۔ پزر چھُ یتھ منٛز ژٕ راتھ گُزاران، شراب چیٚیہِ چیٚیہِ جوان میانے۔ پزر چھُ یہِ۔ پزر چھُنہ یہِ؟ چٲنۍ، میٲنۍ، باقین ہٕنٛز حالات۔ پزر چھُ، اصل کتھ چھِ یِہے، پزر چھُ یتھ منٛز ژٕ راتھ گُزاران، شراب چیٚیہِ چیٚیہِ جوان میانے۔ ژےٚ مٔشرٲوٕتھ نماز پرنی، ژےٚ گوٚب گژھان چھے یہِ روزٕ دٲری۔ کمٕے وقت روٗد۔ اللہ تعالیٰ دِیِن ہمت، اللہ تعالیٰ تھٲیِن زِندٕ، اللہ تعالیٰ پوشنٲیِن، اللہ تعالیٰ دِیِن جمع کرنُک توفیق۔ مگر واریاہن آسہِ أزکہِ پٮ۪ٹھے، واریاہ ونان دپان ڈۄڑے رٮ۪تھ، واریاہ ونان دپان اکوے رٮ۪تھ روٗد۔ یہِ رٮ۪تھ چھُ باسان ٹارگیٹ، یہِ رٮ۪تھ چھُ باسان ؤریَس برابر۔ ژےٚ مٔشرٲوٕتھ نماز پرنی، گوٚب گژھان چھے ژےٚ روزدٲری۔ فرض ژےٚ زونُتھ سنیپ چیٹٕکۍ، سنیپ سوزٕنۍ جوان میانے۔ فرض ژےٚ زٲنِتھ سنیپ چیٹٕکۍ، سنیپ سوزٕنۍ جوان میانے۔ کاش پتہ آسہِ ہے۔ بلال دوٚپُکھ رضی اللہ، کیٛاہ ووٚنہس؟ أمِس دوٚپُکھ، ژٕ مانکھ، ہٮ۪کھ لات عزا ناو؟ دوٚپُن، نہ، احدٌ، احدٌ، احدٌ۔ بہٕ چھُس نہٕ یہِ ہٮ۪نہٕ خٲطرٕ تیار۔ اچھا، امہِ پتن گٔے یِم کنہِ تُلان، یِمے کنہِ گٔے شکمہِ مبارکس تھاوان بلال رضی اللہ تعالیٰ عنہ۔ توحید ونُن چھُ از ییٚتہِ واریاہ سہل۔ از ییٚتہِ ونُن چھُ واریاہ سہل، مگر یہِ اوس تمہِ دۄہ زیادٕ مُشکِل بیان کرُن۔ یہِ ونُن بہٕ چھُس مُسلمان۔ آو نہٕ باس۔ اچھا، اما دۄہا بنیو امیہ بن خلفن چھُ روٚٹمُت اکہِ دۄہ، امہِ پتن چھُس لایان، امہِ پتن چھُس لایان، لایان لایان پیٚیہِ اچانک نظر ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابا بکر صدیق نظر تُلان، اے امیہ، اے بدبختا، ژٕ کیازِ أمِس کمزور مسلمانس لایان؟ ہتا یہِ چھُے گۄناہ۔ ہتا کمزورس لایُن ہے چھُ گۄناہ۔ ہتا کمزورس ظلم کرُن ہے چھُ گۄناہ۔ ہتا مسکینس ظلم کرُن ہے چھُ گۄناہ۔ یہِ گژھِ نہٕ سٲنِس خۄجس تہِ عادت آسُن کینٛہہ۔ ادٕ چھُ مسلمان۔ یہِ گژھِ نہٕ خۄجس عادت آسُن کینٛہہ۔ یہِ آسہِ پننِس مزوٗرس رۄبے تُلان تہٕ رۄبے نہ۔ یہِ گژھِ نہٕ رۄبے پننِس مزوٗرس تُلُن۔ یہِ گژھِ نہٕ رۄبے پننِس مزوٗرس پتھر ترٛاوُن۔ أڑۍ چھِ پتہٕ کلہٕ تھاوان بۄن پہم۔ پتہٕ چھِ واریاہن گژھان مندچھ۔ یہِ نہٕ ژٕ کُنہِ ساتہٕ کٲنٛسہِ ہُنٛد دِل آسٮ۪کھ دُکھاوان، یہِ مزوٗر آسی گرٕ اژان، یہِ غۄلام آسی گرٕ اژان، یہِ سیلزمین آسی گرٕ اژان، یا یہِ سٹور کیپر آسی ژےٚ سۭتۍ آسان، أمِس ٲسۍ نہٕ کُنے رنٛگہٕ محسوٗس دِوان، ژٕ چھُکھ میانہِ کھۄتہٕ کمزور، ژٕ چھُکھ میانہِ کھۄتہٕ لوہ، ژٕ چھُکھ میانہِ کھۄتہٕ کمزور، ناتوان۔ نہ، أمِس سۭتۍ ییٖزِ اخلاقو پیش۔ تعلیٖم کیٛاہ وَنٮ۪س؟ اے امیہ، ژٕ کیٛازِ أمِس کمزور مسلمانس لایان؟ واپس ووٚن امیہ۔ دوٚپُن، اگر دگ چھے بلالٕنۍ، وَلہٕ ہٮ۪تن بلالٕے مٔلۍ۔ قۭمتھٕے نہٕ بلالس رضی اللہ تعالیٰ، قۭمتھٕے چھُنہٕ بلال رضی اللہ۔ اے کتھ کرن والا، اگر زیادٕ چھُے شوق، ولا ہٮ۪نہٕ مٔلۍ بلال رضی اللہ عنہ۔ اچھا، وَلہٕ بہٕ ہٮ۪من بلال۔ ہے نا مٔلۍ، وَن سا سودا۔ سودا چھُ، گۄڈٕنِچ راے وۄنۍ ابا بکر صدیقن، دی ہا نا مےٚ یہِ غۄلام، اکھ چھُ یہِ کرٛہُن، اکھ چھُ یہِ کمزور، بیٚیہِ چھُ یہِ حظ یہِ شکلہِ کم، دی ہا نا مےٚ، بہٕ دِمہٕ نَے پنُن غۄلام۔ سُہ چھُ یہِ ہٹا کٹا، بیٚیہِ چھُ یہِ سُہ سفید تہٕ خوٗبصوٗرت، رٹہِ ہا نا میون غۄلام۔ گٔے اکھ، دوٚیِم گٔے، تیٚلہِ دِ مےٚ 9 اُقیہ۔ وَل سا، مےٚ سۭتۍ کر سودا۔ سۄنس ہے نا، چاندِ اُقیہ کر سا۔ رِوایتن اندر آو نو گٔے طے، 9 اُقیہ۔ ییٚمہِ ساتہٕ سودا طے سپدیو، اما وۄنۍ چھِ پیمنٹ کرٕنۍ، اما وۄنۍ چھُ بلال ہیوٚن مٔلۍ۔ امیہ بن خلف گوٚو یِم 9 اُقیہ رٹان۔ ابا بکر صدیق، ژٕ گوٚکھ مطمئن یہِ رٔٹِتھ؟ دوٚپنس، مطمئن کیٛاہ چھُکھ ونان؟ اگر ژےٚ ونیاوُتھ زیادٕ گوٚو مےٚ أکِس اُقیاہس تہِ ژھٕنان کٕنِتھ بلال رضی اللہ عنہ۔ أکِس تہِ پٮ۪ٹھ تہِ ٲسٕم نہٕ برابردی، أمِس نہ چھُ قۭمتھٕے۔ اگر ژےٚ ونیاتھ مےٚ گوٚو زیادٕ پہم، اَکے اُقیہ رٹہٕ ہا، تٔتھۍ پٮ۪ٹھ ژھٕنہٕ ہن کٕنِتھ۔ أمِس کُس قۭمتھ چھُ؟ أمِس کیٛاہ چھُ سوسایٹی اندر وقار؟ أمِس کیٛاہ چھُ سوسایٹی اندر عزت؟ یہِ چھِ لُکھ نِچہِ نظرِ وٕچھان۔ تۄہہِ توحیٖد تہِ أتھۍ اندر سمجھ، عظمت تہِ أتھۍ اندر سمجھ۔ اگر تُہۍ ہنا کٔرِو غور، گوٚو قۭمتھٕے چھُنہٕ بلالس رضی اللہ عنہ، گوٚو آزاد۔ وۄنۍ گوٚو آزاد۔ ییٚلہِ آزاد گوٚو، یِہوٚے خبر ٲس در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے خبر وٲژ ابا بکر صدیق، مےٚ حظ کوٚرُے بلال آزاد یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے ابا بکر، بہٕ کیٛازِ کوٚرتھس نہٕ اتھ سوداہس اندر شریٖک؟ بہٕ کیٛازِ کوٚرتھس نہٕ شریٖک؟ ادٕ چھِ لُکھ، اوٚتتھ تام چھُ مکس اندر پام آسان کٲنٛسہِ دِنۍ، سُہ چھُ بلال سٕنٛز پام دِوان رضی اللہ۔ اگر کٲنٛسہِ آسہِ ہے ونُن کرٛہُن چھُکھ، تیٚلہِ ٲسِس دپان بلالس ہیوٗ چھُ رضی اللہ تعالیٰ۔ اگر کٲنٛسہِ غۄلامس پام آسہِ ہے دِنۍ، دپان ٲسِس، یِہوٚے چھُکھ ہے بلال ہیوٗ، نعوذ باللہ۔ مگر ییٚمہِ ساتہٕ رۄبن عزت بخش، وقار بخش، فرموس، ابا بکر، مےٚ کیٛازِ کوٚرُتھ نہٕ آلو؟ بہٕ تہِ کرٕ ہا شرکت، بہٕ تہِ ہٮ۪مہٕ ہن مٔلۍ حضرت بلال رضی اللہ عنہ۔ دوٚپُن، مےٚ حظ کوٚر سُہ آزاد یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ سختی کٔرٕن نا برداشت، سختی گوٚو برداشت کران، مقام کیٛاہ میلیوس؟ مرتب کیٛاہ میلیوس؟ زٕ چیٖز کرٕ بہٕ ذِکر۔ امہِ پتن یا زِ دۄن چیٖزن کُن کرٕ بہٕ اشارٕ، انشاءاللہ۔ وقار کیٛاہ میلیوس؟ فتح مکہ بٔنِتھ آو محمد رسول اللہ۔ فتح مکہ کٔرِتھ آو، اما سۭتۍ چھِ صحابہ، اما سۭتۍ چھِ پنٕنۍ تِم یار، یِمو یارو واریاہ زیادٕ تگدو کٔر برداشت با محمد رسول اللہ صلی اللہ علیہ وسلم۔ فتح مکہ ییٚلہِ کوٚرُکھ، امہِ پتن چھِ سٲری مسلمان انتظار، سٲری مسلمان چھِ، کیازِ؟ وۄنۍ ووت نمازِ ہُنٛد وق۔ کیٛاہ ووت؟ نمازِ ہُنٛد وق۔ نمازِ متعلق، نمازِ خٲطرٕ چھِ کیٛاہ دِنۍ؟ اذان۔ نمازِ خٲطرٕ چھِ کیٛاہ دِنۍ؟ اذان۔ ییٚلہِ اذان ٲس دِنۍ، صحابہٕ صٲبن وُچھ خواب۔ صحابہٕ صٲبن کیٛاہ وُچھ؟ خواب۔ عبداللہ نٲمی شخصن یِم الفاظ دۄہراوٕنۍ۔ یہِ وُچھ مےٚ یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ حُکم آو، تیٚلہِ آو بلال رضی اللہ عنہ۔ ییٚلہِ فتح مکہ سپدیو، اما سٲری چھِ انتظارس، اما سٲری چھِ پرٛاران، وۄنۍ دِمو اذان، امہِ پتن کرو نماز ادا۔ امہِ پتن کرو کیٛاہ ادا؟ نماز۔ امہِ پتن پرٛاران، اما نمازِ ہُنٛد وقے ووت، دٔچھِنۍ تُلۍ نظرِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کھووُر کُن نظرِ مبارک تُلان۔ اما پوٚت کُن تُلان نظرِ مبارک، برٛونٛہہ کُن تُلان نظرِ مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِوان چھِ نظر۔ مجلس اندر چھُ حضرت علی رضی اللہ تعالیٰ عنہ۔ مجلس اندر چھِ باقٕے تہِ صاحب۔ ییٚلہِ تۄہہِ مختلف روایت گرِ پٔرِو، سارنٕے اوس شوق۔ اما فتح مکہ چہِ اتھ خوشی پٮ۪ٹھ کٔمِس کرِ یہِ اعزاز عطا؟ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اما سٲری چھِ انتظارس، سٲری چھِ انتظارس۔ حضرت علی فرماوان رضی اللہ تعالیٰ عنہ، دپان، مےٚ چھُنہٕ زٕہٕنۍ گوٚمُت کُنہِ کامہِ ہُنٛد شوق۔ کیٛاہ چھُم نہٕ گوٚمُت؟ نہ۔ دپان، مےٚ چھُنہٕ زٕہٕنۍ گوٚمُت شوق فلٲنۍ کٲم، فستٲنۍ کٲم، یہِ گوٚژھُس بہٕ آسُن۔ مگر دپان، ییٚلہِ فاتح بٔنِتھ آو، میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار، میٲنِس دِلس اندر گوٚو اچانک یہِ محبت پٲدٕ۔ مےٚ دوٚپ، آسہِ نا رۄبا، سۄ گٔڑی مےٚ دی ناز اذان پرنُک موقعہٕ رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ دوٚپ، مےٚ دِن نا از اذان پرنُک موقعہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ دٔچھِنۍ کھووٕرۍ نظرِ مبارک گُمایکھ، اما اچانک درٛایہِ لبہاے مبارکو آواز، "این بلال؟" کتہِ چھُ بلال رضی اللہ تعالیٰ عنہ؟ کتہِ چھُ بلال؟ ییٚلہِ بلال آو، ییٚمِس سۭتۍ لُکھ نفرت کران، ییٚمِس لُکھ پامہٕ دِوان، ییٚمِس لُکھ کرٹِسزم کران، ییٚمِس نہٕ لُکھ وقارٕے دِوان، ییٚمِس لُکھ نِچ نظرِ وٕچھان، ییٚلہِ بلال آو رضی اللہ عنہ، دوٚپُن، "کتہِ حظ پرٕ اذان؟" مسجد نبویس منٛز اوس پنُن جگہ مقرر، مگر ییٚتہِ نٔے جگہ یا رسول اللہ۔ اے بلال، آز آسہِ سٲری قریش برونٛہہ کنہِ، آز آسن سٲری سردار بۄنہٕ کنہِ، آز آسن سٲری پامہٕ دِوان وٲلۍ بۄنہٕ کنہِ، مگر آز آسہِ خانہ کعبہ کِس چھتس پٮ۪ٹھ بلال رضی اللہ تعالیٰ عنہ۔ کُس آسہِ؟ بلال رضی اللہ تعالیٰ۔ آز آسہِ چھتس پٮ۪ٹھ، آز آسہِ سٲرٕے کائنات بۄنہٕ کنہِ، آز آسہِ خوشی ہُنٛد ماحول، جشن آسہِ، یِم کافر آسن پریشان، مگر آز گژھِ خانہ کعبہ کِس چھتس پٮ۪ٹھ سُے آسُن، ییٚمِس وننہٕ اوس یِوان، یہِ گوٚو کرٛہنہِ ماجہِ ہُنٛد کرٛہُن گوٚو۔